بہتر چھُ ٲخری وقت، اگر آز سحر ٹایم چھُ گژھان کٔژِ بجہِ ختم؟ 5 بجے 20 منٹ۔ أمِس پزِ 5 بجہِ، 4:45 سحر کھیوٚن۔ یہِ گوٚو تٲخیٖر۔ یہِ تٲخیٖرُک مطلب چھُنہٕ کینٛہہ کہِ سُہ بانگ پٔرِتھ تہٕ کھےٚ، بہٕ چھُس تٲخیٖر کران، بہٕ چھُس سۄنتس عمل۔ نہیں، نہیں، نہیں۔ یعنی یُس زن ٲخری اختتامی وقت چھُ سحر کھٮ۪نُک، تتھ تِمن لمحاتن منٛز کھیٚیِو۔ یِتھے کٔنۍ چھُ یُس زن نبی پاک صٲبن دوٚپ، افطاری میں جلدی کرو۔ جلدی مطلب گوٚو، معزز سامعین، اگر آز افطار چھُ 6 بجے تہٕ 25 منٹ یا 34 منٹ، 35 منٹ چھُ افطار۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، بہٕ پرٛارٕ 10 مِنٹَن، بہٕ کَرٕ 6:45۔ کٔژِ بجہِ؟ مےٚ چھُ ثواب 10 مِنٹَن بیٚیہِ پرٛارُن روزدر۔ بہٕ کَرٕ چالاک، بہٕ روزٕ بیٚیہِ أڑِس گٲنٛٹَس۔ تامَتھ پرٛارو، تامَتھ پرٛارو۔ اَتھ آو منع۔ قرآنِ پاکَن اَسہِ دوٚپ، کوٚتام چھُو تۄہہِ روزُن، کَتہِ پٮ۪ٹھ چھُو روزدار روزُن۔ اَتھٮ۪ن چھِ وۄنۍ نیت کَرٕنۍ کٲفی۔ روزَن ہٕنٛدِس معاملَس منٛز یُس اہم چیٖز چھُ، سۄ چھِ نیت۔ نیتٕے چھِ سۄ، یۄس سٲنِس عادتس عبادت چھِ بناوان۔ مطلب کیٛاہ، اگر کانٛہہ انسان صُبحن 5 بجہِ پٮ۪ٹھانٕے فاقے روٗد، برابر شامن 6:30 تام کھیوٚون نہٕ کِہیٖنۍ، چیوٚون نہٕ کِہیٖنۍ، دوٚپُن کیٛاہ، مےٚ چھُ میادس گڑبڑ باسان، أمِس یہِ عادت مُجرا کِنہٕ عبادت؟ عادت۔ یہِ چھَنہٕ عبادت۔ مگر بیٛاکھ شخص چھُ، سُہ تہِ ووٚتھ 4 بجہِ، 5 بجہِ، تٔمۍ کٔر نیت، بہٕ چھُس روزدر، تٔمۍ تہِ کھیوٚوُے نہٕ کینٛہہ، تٔمِس دَپو، یہِ حظ ٲس عبادت۔ گوٚو، سٲنِس عام یَتھ معموٗلَس، طریٖقے کارَس اگر کانٛہہ عبادت بَناوُن چھُ، کُس چیٖز؟ نیت۔ نیت چھِ کیٛاہ؟ یہِ تہِ چھُ اَسہِ ذہنَس منٛز تھاوُن، نیت چھِ دِلُک اِرادٕ۔ تُہۍ آیوٕ مسجد پاکَس منٛز گَرِ وضوٗ کٔرِتھ، یِہوٚے چھِ نیت، بہٕ آوُس ظہر پَرنہِ۔ سحر کھیٚنۍ ییٚلہِ اِنسان ووٚتھ، یِہوٚے چھِ مسجد منٛز ییٚلہِ پیشِن نٮ۪ماز، دِگر نٮ۪ماز، خۄفتہٕ نٮ۪ماز پرنہِ تُہۍ درٛاوٕ، تُہۍ کوٚت گٔیوٕ؟ یِہوٚے چھُ اِنسانَس نیت۔ تُہۍ ییٚلہِ وۄنۍ پیشِن لٲگِو، ؤنِو، تۄہہِ ما چھا پوٚز ؤنۍزیو، تۄہہِ ما چھا کانٛہہ کران نیت، نیت کٔر مےٚ ظہر چٮ۪ن ژور رکٲژ ہٕنٛدۍ، ما حظ چھُ کران کانٛہہ؟ لگ بگ نہ حظ کِہیٖنۍ، بہٕ تہِ چھُس اورٕ یِوان تہٕ مگر دِلَس منٛز چھُم، اِسحاق صٲبَس پٔتۍ کِنۍ پٮ۪ٹھ ظہرَس ژور رکٲژ، دِلَس منٛز چھُم، یِہوٚے چھِ۔ اَتھ چھُ شارٹ علماء کرامو ووٚنمُت کہِ نیت کِتھ کٔنۍ تَرِ سمجھ۔ ژےٚ اگر نٮ۪ماز پرنَس درمیان یا نٮ۪ماز پٔرِتھ وَنی کینٛہہ، ژٕ کیٛاہ اوسُکھ کران؟ ژٕ گوٚژھُکھ یکدم وَنُن، بہٕ اوسُس پیشِن پران، اِسحاق صٲبَس پٔتۍ کِنۍ۔ یِہوٚے چھِ۔ ژےٚ ییٚلہِ فاقہٕ چھُے، ژٕ کیٛازِ چھُکھ فاقہٕ؟ نہ حظ، بہٕ چھُس روزدر۔ یِہوٚے چھِ۔ پَتہٕ اگر أسۍ زبٲنۍ سۭتۍ وَنو، ویل اینڈ گُڈ، اچھی بات ہے۔ زبٲنۍ سۭتۍ۔ عربیَس منٛز چھِ أسۍ وَنان، نویت بصوم غد، غد چھِ وَنان آنے والا کل۔ اس لیے چھُ حُکُم، یُس اِنسان صبح صادق برونٛہہ برونٛٹھ نیت کرِ عربی پٲٹھۍ، تٔمِس چھُ وَنُن تیٚلہِ نویت بصوم غد، کل کے روزے کی میں نے نیت کی، من شہر رمضان، رمضان کے مہینے کی۔ یُس وۄنۍ سحر کھٮ۪تھ اگر کانٛہہ زبٲنۍ نیت کرِ، تٔمِس چھُنہٕ وَنُن وۄنۍ نویت بصوم غد کل کینٛہہ، تیٚلہِ چھُس وَنُن آج کے روزے کی نیت کی میں نے۔ اس لیے چھُ بہتر کٔشیٖرِ ہٕنٛدٮ۪ن، تِمن پزِ پننہِ کٲشِر زبٲنۍ منٛز نیت، یُس زن نہٕ عربی آسہِ سمجھان۔ نمازِ ہٕنٛز نیت چھِ، اتھ تہِ چھِ أڑۍ لاگان نویت عربی یا انی وجہت وجہی۔ ان کے لیے بھی کہتا ہوں کہ ییٚلہِ تُہۍ نماز ٲسِو پران، کٲشِر پٲٹھۍ ٲسِو نیت کران، یتھ زبٲنۍ پٮ۪ٹھ ہولڈ چھُ، سمجھ یِیہِ، تی ؤنِو۔ یُس زن عربی دان چھُ، سُہ ہیٚکہِ عربی پٲٹھۍ تہِ کٔرِتھ۔ تہٕ خیر، عرض اوسُس بہٕ کران کہِ یُس وۄنۍ ژیٖرۍ گوٚو بیدار، أمِس چھُنہٕ آزانہِ وِزِ وۄنۍ کھیوٚن چیوٚن۔ سحر یُس چھُ کھیوٚن، یہِ چھُ سُنت رسول اکرم صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم چھُ فرمومُت، "تسحروا فإن فی السحور برکۃ"، سحری کھایا کرو، سحر ٲسِو کھٮ۪وان، اتھ منٛز چھُ برکت۔ اگرچہِ کمٕے تہِ ٲسِو کھٮ۪وان، مگر سحر ٲسِو۔ بیٚیِس حدیث پاکس مطابق، سحر کھیوٚن چھُ اہل کتابن تہٕ مسلمان درمیان روزن منٛز فرق کران۔ تِم ٲسۍ نہٕ سحر کھٮ۪وان، اسہِ ٲسِو کھٮ۪وان۔ بیٚیِس حدیث پاکس منٛز دوٚپُکھ، سحر ٲسِو کھٮ۪وان، امہِ سۭتۍ میلہِ تۄہہِ دۄہس طاقت تہٕ ہٮ۪کتھ ہِش تھوڑا بہت۔ کمزوری۔ اگر وۄنۍ عذر گوٚو کٲنٛسہِ، تٔمۍ ہیوٚک نہٕ سحر کھٮ۪تھ، سُہ ہیٚکہِ نیت کٔرِتھ، یا کالے چھَم نیت کَرُن، پگاہ چھُ مےٚ روزدر روزُن۔ کالہٕ تہِ ہیٚکہِ نیت کٔرِتھ، 10 بجہِ، 11 بجہِ صُبحن روزٕ بہٕ روزدر، نیت چھِ درست۔ اگر نہٕ أمۍ کالچَن نیت ٲس کٔرمٕژ تہِ، یہِ گوٚو ژیٖرۍ ہُشیار، یہِ کیٛازِ گوٚو نہٕ 7 بجہِ ہُشیار؟ 7 بجہِ تہِ ہیٚکہِ نیت کٔرِتھ، بہٕ چھُس روزدر، تٔمِس یِیہِ دۄہ۔ اگر أمۍ وۄنۍ ترٛیشہِ گِلاس، أسۍ چھِنہ کران کٲشِر قٲقِل، بہٕ چھُس ترٛیشہِ گِلاس پٮ۪ٹھ بانٛگ ٲسٕکھ پٔرمٕژ، پَتہٕ چیوٚو مےٚ اَکُے ترٛیشہِ گِلاس، اَکُے چایہِ پیالہٕ، یہِ دۄہ نہ حظ آو مُجرا۔ اَتھ چھُس بہٕ پَتہٕ مُختصرا وَنان، پَتہٕ سُہ 12 بجہِ بَتہٕ کھیٚتن یا بانٛگ پٔرِتھ بَتہٕ کھیٚتن۔ آز چھُ عام طور پر ذہنَس منٛز یِوان یہِ سوال ترٛاونہٕ، نہ حظ، حدیث منٛز چھُ آمُت، نبی کریم صلی اللہ علیہ وسلم دوٚپ، یَپٲرۍ اگر بانٛگ یی پَرنہٕ، پَتہٕ آسِوٕ تۄہہِ چاے پیالہٕ یا کیٛاہ کھٮ۪ن چٮ۪ن اَتھَس منٛز، سُہ کٔرِو کَمپٕلیٖٹ۔ نہیں، نہیں، نہیں۔ ییٚلہِ بانٛگ گٔے، مےٚ ووٚن، بانٛگ کَتھ پٮ۪ٹھ چھِ گژھان؟ وقتس پٮ۪ٹھ۔ وقت ییٚلہِ صبح صادق گوٚو، وقت چھُ ختم۔ قرآنن کیٛاہ دوٚپ؟ "حتى يتبين لكم الخيط الأبيض من الخيط الأسود"۔ من الفجر۔ صاف نصِ قطعی قرآنِ پاکُک حُکُم چھُ، کھیوٚن چیوٚن چھُ، کلوا واشربوا، کھاو بس صبح صادق سے پہلے پہلے تک۔ صبح صادق پتہٕ چھُنہٕ قرآنن دیُتمُت اجازت کھٮ۪نس، اس لیے چھُ فوراً امہِ برونٛٹھٕے کھٮ۪ن چیوٚن بنٛد کرُن۔ صاف چھُس بہٕ ونان، گرٮ۪ن چھِ مِنٹ 2 فرق تہِ آسان، اس لیے مِنٹ 3 برونٛٹھٕے گوٚژھ کھیوٚن چیوٚن بنٛد۔ یہِ چھُنہ ونان سُہ اکھ یہِ، افطٲری کٔرِو جلدی تہٕ سحر کٔرِو تاخیر، تتھ کٔرِو تُہۍ۔ تاخیر یُس زن سحرس منٛز تاخیر تہٕ افطارس منٛز جلدی۔ یہِ چھُ حدیث پاکس منٛز۔ اللہ کے نبی صلی اللہ علیہ وسلم نے دوٚپُکھ، میٲنۍ اُمت روزِ توٚتام قٲیِم دٲیِم حقس پٮ۪ٹھ صحیح طور پر، یوٚتام تِم سحرس منٛز کرن تاخیر تہٕ افطارس منٛز کرن جلد۔ مطلب کیٛاہ چھُ؟ اگر کانٛہہ چالاک وۄتھِ، سُہ کھیٚیہِ 1 بجہِ رٲژ ہٕنٛز، 2 بجہِ سحر، پتہٕ وۄتھِ تہٕ شۄنٛگہِ۔ پتہٕ وۄتھِ 5:30 یا 6 بجہِ، پرِ نٮ۪ماز۔ روزٕ یِنہ سا؟ کیٛازِ یِن نہٕ؟ روزٕ یِن۔ روزٕ۔ اگر کٲنٛسہِ مثال افطارن بتہٕ کھیوٚو شامن 8 بجہِ تہٕ شوٚنٛگ، صُبحن ووٚتھ سُہ 6:30 یا 7 بجہِ، نیت کٔرٕن، روزٕ یِنہ سا؟ مسلہٕ سمجھو، روزٕ یِنس۔ مگر سحر کھیوٚن چھُ سُنت۔ مگر سُہ سحر کمہِ ساتہٕ کھٮ۪مو مولوی صٲب؟ یہِ تہِ چھُ دوٚیِم کوسچن۔ سُہ کھٮ۪موا رٲژ سٕنٛز 2 بجہِ، 3 بجہِ؟ اگر 3 بجہِ تہِ کھیوٚو کٲنٛسہِ، 2 بجہِ تہِ، تہٕ جٲیز چھُ، ہیٚکہِ کھٮ۪تھ۔ مگر افضل تہٕ بہتر فرمو نبی پاک صلی اللہ علیہ وسلم ٲخری وقتس منٛز۔ کتھ منٛز؟ ٲخری وقت چھُ، کانٛہہ وۄتھِ 4 بجہِ، کھیوٚون سحر، کوئی بات نہیں، مگر بہتر چھُ ٲخری وقت۔ اگر آز سحر ٹایم چھُ گژھان کٔژِ بجہِ ختم؟ 5 بجے 20 منٹ۔ أمِس پزِ 5 بجہِ 4:45 سحر کھیوٚن۔ یہِ گوٚو تٲخیٖر۔ یہِ تٲخیٖرُک مطلب چھُنہٕ کینٛہہ کہِ سُہ بانگ پٔرِتھ تہٕ کھےٚ، بہٕ چھُس تٲخیٖر کران، بہٕ چھُس سُنتس عمل۔ نہیں، نہیں، نہیں۔ یعنی یُس زن ٲخری اختتامی وقت چھُ سحر کھٮ۪نُک، تتھ تِمن لمحاتن منٛز کھیٚیِو۔ یِتھے کٔنۍ چھُ یُس زن نبی پاک صلی اللہ علیہ وسلم دوٚپ، افطاری میں جلدی کرو۔ جلدی مطلب گوٚو، معزز سامعین، اگر آز افطار چھُ 6 بجے تہٕ 25 منٹ یا 34 منٹ، 35 منٹ چھُ افطار۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، بہٕ پرٛارٕ 10 منٹن، بہٕ کَرٕ 6:45۔ کٔژِ بجہِ؟ مےٚ چھُ ثواب 10 منٹن بیٚیہِ پرٛارُن روزدر۔ بہٕ کَرٕ چالاک، بہٕ روزٕ بیٚیہِ أڑِس گٲنٛٹس۔ تامَتھ پرٛارو، تامَتھ پرٛارو۔ اَتھ آو منع، بلکہِ حُکم آو، یُتھُے آفتاب غروب گوٚو، افطار کٔرِو۔ اللہ کے نبی صلی اللہ علیہ وسلم ٲسۍ أکِس فردس متعین کران، مقرر کران، یُس زن پہاڑس پٮ۪ٹھ، بالس پٮ۪ٹھ کھٔسِتھ اوس نظر تھاوان، آفتاب لوسا کِنہٕ نہٕ۔ یُتھُے آفتاب اوس لوسان، تِم ٲسۍ دِوان کرٛٮ۪کھ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، آفتاب حظ گوٚو غروب۔ یِم ٲسۍ کران۔ یہِ نہٕ کینٛہہ کہِ ٹایم گوٚو، وۄنۍ پرٛارو منٹ 5، منٹ 6، ٹھٔہر حظ مولوی صٲب، ٹھٔہر حظ، ثوابٕے چھُ اگر منٹن 5 بیٚیہِ پرٛارو۔ نہیں، نہیں، نہیں۔ اتھ آو منع۔ اتھ چھُ اڑیو دوٚپمُت جلدی گٔے، وَلہٕ حظ منٹ 5 سُلی۔ ییٚمۍ منٹ 5 سُلی کوٚر، آفتاب لوسنہٕ برونٛٹھٕے، تٔمِس آو نہٕ سُہ دۄہ مُجرا۔ ییٚمۍ آفتاب لوسنہٕ برونٛٹھ 5 منٹ کوٚر، 6 منٹ تہِ کوٚر، 3 منٹ، سُہ دۄہ نہ حظ آو مُجرا۔ اس لیے ییٚلہِ غروب گژھنُک یقیٖن گژھِ، یَتھ زَن آز میٖقاتُ الصلاۃ چھُ آسان ایناوُنس گژھان، تَتھ تابع روزُن، تَمہِ حساب چھُ روزدر افطار کَرُن پَتہٕ۔